اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سبق اَسہِ پَرُن چھُ، اَتھ چھُ ناو، یہِ چھُ تُہٕنٛزِ پٲنٛژِم جمٲژ ہٕنٛزِ کِتابہِ منٛز، یعنی کٲشُر گرٛامر، پٲنٛژمہِ جمٲژ باپتھ۔ موضوع چھُ لفظ تہٕ لفظن ہٕنٛز قٕسم۔ ٹاٹھیو بچو، تُہۍ تھٲیِو خیال سبقس کُن، بوٗزِو تُہۍ، خیال تھٲیِو، دھیان تھٲیِو۔ لفظ گوٚو کانٛہہ تہِ بولنہٕ آمُت یا لیکھِتھ بامعنی یا بے معنی ووٚنُت ووٚنمُت، یُس کُنہِ زبانہِ ہُنٛد اصل بولن وول پزنٲوِتھ ہیٚکہِ۔ یہِ لفظ گوٚو کانٛہہ تہِ بولنہٕ آمُت یا لیکھِتھ بامعنی یا بے معنی ووٚنمُت، یُس کُنہِ زبانہِ ہُنٛد اصل بولن وول پزنٲوِتھ ہیٚکہِ۔ مارفیٖم تہٕ مارفیٖمن ہٕنٛدۍ رلنہٕ سۭتۍ چھُ لفظ بنان۔ لفظ تہٕ لفظس درمیان چھُ ژھٮ۪ن ضروٗری۔ مارفیٖم، یہِ گوٚو گرٛامرُک سُہ حصہٕ، مارفیٖم گوٚو گرٛامرُک سُہ حصہٕ، یَتھ منٛز بامعنی آوازن ہٕنٛزن بُنیٲدی اِکٲیَن ہُنٛد مُطالعہٕ کرنہٕ یِوان چھُ۔ لفظن ہٕنٛدٮ۪ن بامعنی صوتی اِکٲیَن چھِ مارفیٖم وَنان۔ لفظن ہُنٛد قٕسم، لفظن ہٕنٛدۍ قٕسم، لفظن ہٕنٛدۍ قٕسم چھِ شےٚ۔ لفظن ہٕنٛدۍ قٕسم چھِ شےٚ قٕسم۔ شےٚ قٕسم۔ نمبر 1 ناوُت، نمبر 2 گوٚو، نمبر 2 پرناوُت، نمبر 3 کرٛاوُت، نمبر 4 گوٚو باوُت، نمبر 4 گوٚو باوُت، نمبر 5 گوٚو لگہٕ بٲش، تہٕ نمبر 6 گوٚو واٹُن۔ یعنی لفظن ہٕنٛدۍ چھِ شےٚ قٕسم۔ نمبر 1 ناوُت، نمبر 2 پرناوُت، نمبر 3 گوٚو کرٛاوُت، نمبر 4 گوٚو باوُت، نمبر 5 گوٚو لگہٕ بٲش، تہٕ نمبر 6 گوٚو واٹُن۔ ناوُت یہِ چھُ سُہ لفظ یُس کُنہِ جایہِ ہُنٛد ناو، چیٖزُک ناو یا شخصہٕ سُنٛد ناو ظٲہِر کرِ۔ یعنی ناوُت یہِ چھُ سُہ لفظ یُس کُنہِ جایہِ ہُنٛد ناو یا چیٖزُک ناو یا شخصہٕ سُنٛد ناو ظٲہِر کرِ۔ یہِ ہیٚکہِ وٲحد، جمع، مذکر مونث، نٔتھۍ جنس، فاعل، مفعول بیترِ ٲسِتھ۔ مثلاً، رحیٖم، سوپور، کِتاب بیترِ۔ فاعل گوٚو کٲم کرن وول، مفعول گوٚو سُہ ناوُت یا اسم ونو سُہ ناوُت یتھ پٮ۪ٹھ کٲم ظٲہِر گژھِ۔ ناوُت چھِ ژورِ قٕسمہِ۔ ناوُت چھِ ژورِ قٕسمہِ۔ عام ناوُت نمبر 1، نمبر 2 خاص ناوُت، نمبر 3 جمٲژ ناوُت، نمبر 4 عکٲیِس ناوُت۔ یعنی ناوُت چھِ ژورِ قٕسمہٕ۔ نمبر 1 عام ناوُت، نمبر 2 خاص ناوُت، نمبر 3 جمٲژ ناوُت، نمبر 2 عکٲیِس ناوُت۔ وٕچھو أسۍ عام ناوُت۔ نمبر 1 عام ناوُت گوٚو، یعنی سُہ ناوُت یُس اِنسانَن، جاناوارَن، جانوَرَن، جایَن ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یِیہِ، سُہ گوٚو عام ناوُت۔ بیٚیہِ وَنہٕ بہٕ اَکہِ پھِرِ عام ناوُت، نمبر 1 عام ناوُت گوٚو، چھُ سُہ ناوُت یُس اِنسانَن، جاناوارَن، جانوَرَن، جایَن ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یِیہِ، سُہ گوٚو عام ناوُت۔ مثلاً، لٔڑکہٕ، کِتاب، قلم، شہر، گام، پَلو بیترِ۔ نمبر 2 گوٚو خاص ناوُت۔ خاص ناوُت چھُ سُہ ناوُت، خاص ناوُت گوٚو سُہ ناوُت تہٕ ناوُت۔ یُس خاص نفر، جایہِ یا چیٖز خٲطرٕ استعمال کرنہٕ یی۔ یعنی خاص ناوُت گوٚو سُہ ناوُت یُس خاص نفر، جایہِ یا چیٖز خٲطرٕ استعمال کرنہٕ یی۔ سُہ گوٚو خاص ناوُت۔ مثلاً ڈاکٹر اقبال، پہلگام بیترِ۔ اَمہِ پتہٕ گوٚو ترٛیٚیِم جمٲژ ناوُت۔ جمٲژ ناوُت، یعنی یہِ چھُ سُہ ناوُت یُس وٲحِد آسہِ مگر معنی نیرٮ۪س جمع ناوتُک۔ یعنی جمٲژ ناوُت چھُ سُہ ناوُت یُس وٲحِد آسہِ مگر معنی نیرٮ۪س جمع ناوتُک، سُہ گوٚو جمٲژ ناوُت۔ مثلاً کھیوٚل، فوج بیترِ۔ بیٚیہِ وَنہٕ بہٕ، یعنی جمٲژ ناوُت، سُہ ناوُت یُس وٲحِد آسہِ مگر معنی نیرٮ۪س جمع ناوتُک، سُہ گوٚو جمٲژ ناوُت۔ مثلاً کھیوٚل، فوج، یِتھَے کٔنۍ بیترِ وغیرہ۔ پَتہٕ گوٚو ژوٗرِم اَکٲیِس ناوُت۔ اَکٲیِس ناوُت گوٚو یِم ناو کُنہِ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوَتھ کرن۔ یعنی اَکٲیِس ناوُت گوٚو سُہ ناوُت، یِم ناو کُنہِ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوَتھ کرن، تِمن چھِ اَکٲیِس ناوُت وَنان۔ تِمن چھِ اَکٲیِس ناوُت وَنان۔ مثلاً، چالٲکی، ایٖماندٲری، لول بیترِ۔ بیٚیہِ پَرٕ بہٕ یہِ اَکہِ پھِرِ۔ یعنی ناوُت چھِ ژورِ قٕسمہٕ: عام ناوُت، خاص ناوُت، جمٲژ ناوُت تہٕ اَکٲیِس ناوُت۔ عام ناوُت سُہ ناوُت یُس اِنسانَن، جانوَرَن، جایَن ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ یی، سُہ گوٚو عام ناوُت۔ مثلاً لٔڑکہٕ، کِتابہٕ، قلم، شہر، گام، پَلو بیترِ۔ پَتہٕ چھُ دوٚیِم خاص ناوُت۔ سُہ ناوُت یُس خاص نفرٕ، جایہِ یا چیٖز خٲطرٕ استعمال کرنہٕ یی، سُہ گوٚو خاص ناوُت۔ مثلاً ڈاکٹر اقبال، پہلگام بیترِ وغیرہ۔ بیترِ گوٚو وغیرہ۔ پَتہٕ چھِ ترٛیٚیِم جمٲژ ناوُت، سُہ ناوُت یُس وٲحِد آسہِ مگر معنی نیرٮ۪س جمع ناوتُک، سُہ گوٚو جمٲژ ناوُت۔ مثلاً کھیوٚل، فوج بیترِ۔ اَمہِ پَتہٕ چھُ پَتہٕ ژوٗرِم، ژوٗرِم چھُ اَکٲیِس ناوُت۔ اَکٲیِس ناوُت گوٚو یِم ناو کُنہِ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوَتھ کرن۔ تِمن چھِ اَکٲیِس ناوُت وَنان۔ مثلاً چالٲکی، ایٖماندٲری، لول بیترِ۔ ٹاٹھیو بچو، یہِ بوٗزِو تۄہہِ، یِتھَے پٲٹھۍ چھِ لفظن ہٕنٛدۍ، گۄڈٕنٮ۪تھ پوٚرُو تۄہہِ لفظن ہٕنٛدۍ قٕسم، لفظن ہٕنٛدۍ چھِ شےٚ قٕسم، یعنی نمبر 1 ناوُت، پرناوُت، کرٛاوُت، ژوٗرِم گوٚو باوُت، پوٗنٛژِم گوٚو لگہٕ بٲش، شیٚیِم گوٚو واٹُن۔ تہٕ اِنشاء اللہ ٹاٹھیو بچو، أزیُک سبق پَرو أسۍ یُتُے۔ تہٕ اِنشاء اللہ پَرو برٛونٛہہ کُن بیٚیہِ یہِ سبق بیٚیہِ اِنشاء اللہ۔ توٚتامَتھ دِیِو اِجازت، خدا حافظ۔